بسم الله الرحمن الرحيم۔ یہِ چھُ یُس أزیُک درس چھُ، یہِ چھُ مواضع فتح همزة أن۔ أسۍ چھِ وٕچھان یُس أن چھُ، بیٚیہِ إن چھُ۔ یہِ چھِ اَسہِ پتہ کہِ یِم أن ٲسۍتن یا إن ٲسۍتن، أسۍ ییٚمہِ ساتہٕ تہِ جملس پٮ۪ٹھ دٲخل کران چھِ، أسۍ چھِ وٕچھان یُس مبتدا چھِ، تَتھ چھِ دِوان یہِ نصب، دۄنوَے، أن تہِ تہٕ إن تہِ۔ تہٕ خبر چھُ روزان مرفوعٕے۔ تہٕ یُس اَمیُک مبتدا یُس اوٚتُن اوس، تَتھ وَنو أسۍ، یہِ ہسا چھُ اَمیُک کیٛاہ؟ اسم۔ یُس وۄنۍ خبر چھِ، تَتھ وَنو، یہِ چھِ اِنٕچ یا انٕچ خبر۔ یِم چھِ دۄنوَے تاکیٖد کران۔ مثلاً، الولد جالس، لڑکا بیٹھا ہے۔ اگر أسۍ وَنو، إن الولد جالس، بے شک لڑکا بیٹھا ہے، تاکیٖد گوٚو اَمہِ سۭتۍ پٲدٕ۔ مبتداہس، یُس زَن مبتدا اوس، اسم چھُ، تَتھ دِوان بیٚیہِ نصب۔ تہِ چھِ اَسہِ پَتہ، یعنی چھُ اَسہِ برٛونٛہہ پوٚرمُت پَتھ کُن۔ مگر وۄنۍ چھُ اَسہِ روزان یہِ چیٖز کہِ اگر معنی کُنُے چھُ، اِنَس تہِ، انَس تہِ، تہٕ یُس یہِ ہمزہ چھُ، اَتھ کَمہِ ساتہٕ دِمو أسۍ کیٛاہ؟ کسرہ، زیر۔ تہٕ یُس یہِ اَمیُک ہمزہ چھُ، اَتھ کر دِمو أسۍ فتحہ، اَتھ کر دِمو أسۍ زبر؟ یعنی کَمہِ ساتہٕ پَرو أسۍ یہِ أن، کَمہِ ساتہٕ پَرو أسۍ یہِ إن؟ اَتھ چھِ زٕ صوٗرت۔ اَکھ چھِ کہِ إن کَتٮ۪ن کَتٮ۪ن لَگہِ، سُہ تہِ کَرِ یہِ نحوَس منٛز بیان برٛونٛہہ کُن کُنہِ جایہِ کہِ إن کَتٮ۪ن یی۔ گوٚو، ییٚلہِ إن وٕچھو کَتٮ۪ن یی، تَمہِ وَرٲے یُس روزان چھُ، تَتٮ۪ن چھُ آسان أن۔ مگر اَمہِ برٛونٛٹھ وَنہِ یہِ گۄڈٕ یہِ إن کَتٮ۪ن کَتٮ۪ن، یعنی یی، بلکہِ سُے چھُ سہل تہِ یاد تھاوُن۔ مگر اَمہِ برٛونٛہہ چھُ وٕچھُن گۄڈٕ یُس یہِ أن چھِ، یعنی أسۍ وَنو یُس یہِ ہمزہ اَمیُک چھُ، اَتھ کٕمَن کٕمَن جایَن یی فتحہ، یعنی کر پَرو أسۍ یہِ کیٛاہ؟ أن۔ ییٚتٮ۪ن چھِ وَنان یہِ مواضع فتح همزة أن، جگہیں أن کے ہمزہ کے فتح کی جگہیں۔ یعنی کٕم کٕم جایہِ چھِ تِم، یِمن جایَن یُس یہِ أن چھِ، اَتھ یُس ہمزہ بٕتھِ کَنۍ چھُ، اَتھ کر یی کیٛاہ؟ فتحہ۔ اَتھ کر یی کیٛاہ؟ زبر۔ وٕچھتو تُہۍ، اَتھ منٛز وٕچھان چھِ أسۍ گۄڈٕنٮ۪تھ اَکھ کَتھ سَمجھِنۍ اَسہِ۔ أسۍ چھِ وٕچھان فعل، مثلاً، جلس، وہ بیٹھا، جلسا، وہ دو بیٹھے، جلسوا، وہ سب بیٹھے۔ یِتھَے پٲٹھۍ مُضارعس منٛز وٕچھان، یجلس، یجلسان، یجلسون، یجلسن، تجلس، یِم تہِ أسۍ وٕچھان چھِ فعل، یِم زَن وٕچھان چھِ أسۍ اَمِکۍ یِم زَن تصرُف گژھان چھِ۔ مگر یِمَن سارنٕے فعلَن، یا اجلس امر یُس چھُ، یا لا تجلس مہ سا بیٚہہ نہی یُس چھُ، یِمَن سارنٕے فعلَن چھِ اَکھ موج ییٚتٮ۪ن اَصلی یِم نیران چھِ۔ یعنی اَصلی ییٚتہِ پٮ۪ٹھ یِم یِوان چھِ۔ مثلاً ییٚلہِ زَن بیٚہنٕچ کٲم چھِ جلوسٌ، تیٚلے چھِ پَتہٕ بیٚہہ سا، ہُہ بیوٗٹھ، ہُہ چھُ بیٚہوان، تیٚلے چھِ یِم سٲری چیٖز۔ مہٕ بیٚہہ۔ گوٚو، أسۍ چھِ وٕچھان کہِ یُس اَتھ اَصلی موٗل چھُ، اَصٕل، ییٚمہِ پٮ۪ٹھ پَتہٕ یِم سٲری تصرُفات گژھان چھِ، یِم فعل، باقٕے تمام یہِ کیٛاہ بَناوان چھِ أسۍ، اَمہِ پٮ۪ٹھ کَڑان چھِ أسۍ۔ اَصٕل کیٛاہ چھِ آسان تَمِچ بُنیاد؟ مصدر۔ اَصٕل کیٛاہ چھِ تَمِچ بُنیاد آسان؟ مصدر۔ اور یُس أسۍ وٕچھان چھِ، یِم چھِ فعل، مثلاً جلس، یجلس، اجلس، یِم سٲری فعل۔ مگر یُس یِمَن موج چھِ اَصٕل، یعنی مصدر، سُہ چھُ اسم۔ سُہ کیٛاہ چھُ؟ یعنی ہُم سٲری اگر فعل ٲسۍ، مگر یِم کیٛاہ چھِ؟ یہِ کیٛاہ چھُ؟ مصدر چھُ اسم۔ گوٚو، ییٚمہِ ساتہٕ کامہِ ہُنٛد ناو أسۍ وٕچھان چھِ، جلوسٌ، چھِنہ، ذهابٌ، جانا، یِتھَے پٲٹھۍ واریاہ، یعنی شربٌ، پینا۔ گوٚو، یِم شربٌ، یہِ چھِ کٲم، یہِ چھِ مصدر، اَمہِ پٮ۪ٹھَے، یعنی وٕچھان چھِ پَتہٕ أسۍ سٲری، وٕچھان چھِ یِم فعل ویل، یِم تہِ کانٛہہ چیٖز چھُ، تِمَن چھُ پَتہٕ تعلُق آسان کَتھ سۭتۍ؟ أتھۍ مصدرَس سۭتۍ۔ ییٚلہِ یہِ مصدر آسان چھِ، أتھۍ سۭتۍ چھِ اَصٕل، اَصٕل چھُ یِمَن یِہوٚے آسان۔ مگر ییٚلہِ أسۍ مصدر وٕچھان چھِ، مثلاً، شربٌ، الشرب۔ شرب چھِ وٕچھان أسۍ فعل، مگر چھُ اَمی منٛز الشرب گوٚو پینا۔ کیٛازِ مصدرس چھُ وٕچھان أسۍ اردوَس منٛز نا نا پٔتۍ کِنۍ یِوان، کھیلنا، دوڑنا، پینا، چلنا، چھُنہ سورُے نا نا۔ الشرب، پینا۔ یُس یہِ مصدر چھُ الشرب، یُس یہِ مصدر چھُ، اگر یہِ جملس منٛز پانہٕ آو، یہِ مصدر کُنہِ جایہِ، اتھ مصدرس ونان چھِ، یہِ ہسا چھِ المصدر الصریح۔ یہِ چھُ واضح مصدر، صاف، سیوٚد، صراحتاً آمُت مصدر، یعنی پانہٕ مصدر آمُت کُنہِ جایہِ جملس منٛز۔ کیٛاہ چھُ؟ مثلاً، احب الشرب، میں پسند کرتا ہوں پینا۔ گوٚو، یُس ییٚتٮ۪ن الشرب چھُ، یہِ کیٛاہ چھُ تَمہِ ساتہٕ مصدر؟ یہِ چھُ مصدر، مگر کیٛاہ؟ صریح۔ صریح گوٚو، یہِ چھُ واضح، پانہٕ چھُ مصدر آمُت۔ یُس مصدر چھُ، اتھ وٕچھان چھِ أسۍ، اتھ وَنان أسۍ مصدرٕے یوت وۄنۍ کینٛہہ، وۄنۍ کیٛاہ وَنو؟ یہِ چھُ المصدر الصریح، صراحتاً، یعنی یہِ چھُ واضح طور پانہٕ مصدر آمُت۔ ٹھیٖک؟ گوٚو یہِ اکھ۔ یہِ کتھ چھِ اَسہِ گۄڈٕنٮ۪تھ سمجھِنۍ کہِ یُس مصدر أسۍ عموٗمی وَنان چھِ، سُہ کیٛاہ چھُ اصلی آسان؟ صریح۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، کُنہِ ساتہٕ چھُنہٕ یہِ پانہٕ جملس منٛز یِوان کینٛہہ۔ کیٛاہ چھُنہٕ؟ پانہٕ چھُنہٕ یہِ جملس منٛز یِوان کینٛہہ۔ مگر کینٛہہ الفاظ چھِ یِوان، یِم الفاظ وَنان چھِ، اصلی چھِ یِمن ہُنٛد معنی مصدر۔ کیٛاہ چھُ یِمن ہُنٛد معنی؟ اصلی چھُ یِمن ہُنٛد معنی مصدر۔ ییٚلہِ پانہٕ مصدر یی نہٕ کینٛہہ، یُس صریح اوس، ییٚلہِ تَمِچ تاویٖل یی، کیٛاہ یی تَمِچ؟ تاویٖل۔ سُہ تاویٖل یُس یی، سُہ وٕچھو أسۍ وُنۍ اِنشاءاللہ، سُہ تاویٖل کِتھ پٲٹھۍ چھِ یِوان۔ مصدر آو نہٕ پانہٕ صریح کینٛہہ، تَمِچ تاویٖل آیہِ۔ تَمہِ ساتہٕ چھِ وَنان مصدرَس أسۍ، یُس نہ اَمہِ تاویٖل پٮ۪ٹھ اَسہِ حٲصِل گژھان چھُ مصدر، تَتھ چھِ وَنان أسۍ المصدر المؤول۔ کیٛاہ چھِ وَنان أسۍ؟ المصدر، اَکھ گٔیا المصدر الصریح، المصدر الصریح، واضح۔ بیٛاکھ گوٚو المصدر المؤول۔ المصدر المؤول۔ گوٚو یَتھ أسۍ وَنو المصدر المؤول، گوٚو تَمِچ تاویٖل چھِ تیٚلہِ موجوٗد۔ ٹھیٖک؟ یُس وۄنۍ یہِ المصدر الصریح تھوٚو اَسہِ پنٛنِس ذہنَس منٛز۔ اَہن سا، یُس مصدر آسان چھُ، تَتھ تھوٚو اَسہِ ناو یہِ ہسا صریح۔ اَمہِ پَتہٕ یُس یہِ المؤول چھُ مصدر، ییٚمِچ تاویٖل یی، اَتھ چھِ یِمَے زٕ قٕسٕم، پَتہٕ چھِ بدل چیٖز کہِ، یعنی بلکہِ برونٛٹھ زٔویار، فی الحال چھُ یِہوٚے ویوٚٹھ قٕسٕم۔ وۄنۍ چھُ وٕچھُن کہِ یُس زَن یہِ المصدر المؤول چھِ، یہِ کِتھ پٲٹھۍ چھُ یِوان؟ اَتھ چھا کانٛہہ صوٗرتھا یِتھ پٲٹھۍ یہِ جُملَس منٛز یی؟ تَتھ چھِ وٕچھان أسۍ، تَتھ چھِ کینٛہہ صوٗرتہٕ۔ فی الحال چھِ وٕچھان أسۍ، اَسہِ چھِ غرض کہِ اَننا کَتٮ۪ن اَنو أسۍ۔ ٹھیٖک؟ وٕچھتو وۄنۍ، أسۍ نِمو جُملہٕ اَکھ۔ أسۍ نِمو ییٚمۍ سُنٛد جُملہٕ اَکھ۔ یسرنی، گۄڈٕنِچ مِثال وٕچھِو تُہۍ۔ یسرنی انک مطیع۔ ییٚمہِ ساتہٕ بہٕ یہِ وَنہٕ یسرنی، یہِ چھُ سرّ فعل، یسر۔ سرّ کیٛاہ معنی چھُ تھاوان؟ اس نے خوش بنایا۔ کیٛاہ چھُ؟ یہِ چھُنہٕ اس نے وہ خوش ہوا، نہ، یہِ کیٛاہ چھُ؟ اس نے خوش بنایا، یعنی کانٛہہ نفر کوٚر خۄش کُنہِ چیٖزن۔ گوٚو سرّ، یسر، خوش بناتا ہے مجھ کو۔ یُس یہِ یا چھُ مجھ کو، یہِ کیٛاہ چھُ بہٕ؟ مفعول، مفعول بہ۔ خۄش کوٚرنَس بہٕ۔ کُس کوٚرُن خۄش؟ بہٕ کوٚرنَس۔ کٔمۍ کوٚرنَس خۄش؟ سُہ آسہِ اَمیُک فاعل۔ سُہ کیٛاہ آسہِ اَمیُک؟ فاعل۔ خوش بناتا ہے مجھ کو انک مطیع، بے شک تو اطاعت گزار ہے۔ اصلی کیٛاہ اوس مُراد؟ اصلی اوس یسرنی، خوش بناتا ہے مجھ کو اطاعتک، تیری اطاعت کرنا۔ اصلی کیٛاہ اوس یہِ؟ گوٚو اصلی وَنہٕ بہٕ، اصلی اوس یِتھ پٲٹھۍ یہِ۔ یسرنی، یہِ چھِ اکھ مثال صحیح پٲٹھۍ سمجھٕنۍ، پتہٕ چھِ یہِ آسان۔ یسرنی اطاعتک۔ خوشی دیتا ہے مجھ کو تیری اطاعت گزاری۔ اگر بہٕ وٕچھٕ وۄنۍ یسُرُ، نوٗن چھُ نوٗن وقایہ، یہِ ترٛٲیِو تُہۍ یَلَے، پَتہٕ چھِ یا، یہِ چھُ مفعول بِہ۔ کیٛاہ چھُ؟ فاعل کُس چھُ اَتھ؟ اطاعتٌ۔ فاعل کُس چھُ اصلی؟ خۄش کُس چھُ مےٚ بناوان؟ اطاعت۔ أمۍ سٕنٛز اطاعت کَرٕنۍ، سُہ چھُ مےٚ خۄش بناوان۔ گوٚو بہٕ چھُس مفعول بِہ، اطاعتٌ کیٛاہ چھُ؟ فاعل۔ اطاعتٌ کیٛاہ چھُ؟ ییٚلہِ وۄنۍ اطاعتٌ چھُ فاعل ییٚتٮ۪ن، اَتھ ترٛٲو مےٚ قُدرتی، اَتھ کیٛاہ أنۍ مےٚ؟ ضمہ، اَتھ ترٛٲو مےٚ پیش، کیٛاہ یہِ چھُ فاعل۔ مگر وَنُن چھُ مےٚ اطاعتٌ چھُ مصدر۔ اطاعتٌ کیٛاہ چھُ؟ اطاعتٌ چھُ مصدر مگر صریح۔ کیٛاہ چھُ؟ اطاعتٌ چھُ مصدر مگر یہِ کیٛاہ چھُ؟ صریح۔ مگر تیٚلہِ کیٛاہ چھُ یہِ انک مطیعٌ؟ اَمے معنی دیُت یی۔ تَمیُک مطلب گوٚو، یُس ان چھُ ییٚتٮ۪ن، بیٚیہِ اَمیُک اسم، سُہ کُس چھُ؟ ک۔ پَتہٕ یُس اَمِچ خبر چھُ، سُہ کیٛاہ چھُ؟ مطیعٌ۔ تَمیُک مطلب گوٚو، یہِ مصدر یُس اطاعتٌ اوس، چھا ٹھیٖک؟ اَمہِ مصدر بدلہٕ آیہِ اَمِچ تاویٖل، ان، اَمیُک اسم تہٕ اَمِچ خبر۔ معنی دیُت أمۍ برابر کَمیُک؟ مصدرُک۔ گوٚو، یُس ییٚتٮ۪ن وۄنۍ یہِ انک مطیعٌ چھِ، تیٚلہِ چھِ یِہوٚے المصدر المؤول، یعنی یہِ چھِ تاویٖل کرنہٕ آمُت کیٛاہ؟ مصدرس۔ یہِ کیٛاہ چھِ آمٕژ تاویٖل کرنہٕ؟ گوٚو، یہِ ہیٚکہِ ہے سیوٚدُے تہِ ؤنِتھ، یسرنی اطاعتک، یعنی اطاعتٌ مصدر۔ مگر أمۍ کیٛاہ کوٚر؟ أمۍ اوٚن انک مطیعٌ، ان بیٚیہِ اَمیُک اسم تہٕ اَمیُک کیٛاہ؟ خبر۔ گوٚو، تَمیُک مطلب وَنو أسۍ یہِ چیٖز کہِ یُس یہِ انک مطیعٌ، اگر أسۍ وَنو یہِ چھُ تاویٖل، یعنی المصدر المؤول، تاویٖل چھِ آمٕژ کرنہٕ اَتھ مصدرس، تیٚلہِ چھُ تَمہِ ساتہٕ لگہِ نہٕ ان کینٛہہ۔ تَمہِ ساتہٕ کیٛاہ لگہِ؟ وۄنۍ وَنو أسۍ، گوٚو یہِ اکھ۔ وۄنۍ وَنو أسۍ یِتھ پٲٹھۍ بیٛاکھ کَتھ۔ ییٚمہِ ساتہٕ ہسا ان بیٚیہِ اَمیُک اسم بیٚیہِ اَمِچ خبر، ییٚلہِ مُمکِن آسہِ کہِ اَمہِ بدلہٕ ہٮ۪کو أسۍ مصدر صراحتاً أنِتھ، یِتھ پٲٹھۍ ییٚتٮ۪ن اوٚن اطاعتٌ، کیٛاہ آسہِ؟ ییٚلہِ مُمکِن آسہِ کہِ أسۍ ہٮ۪کو اَمہِ تاویٖل بدلہٕ سیوٚدُے تہِ کیٛاہ أنِتھ؟ مصدر صریح۔ تَمہِ وِزِ آسہِ تیٚلہِ ان، تَمہِ وِزِ آسہِ نہٕ ان کینٛہہ۔ کیٛاہ آسہِ؟ وۄنۍ کیٛاہ تھوو اَسہِ یاد؟ وۄنۍ وَنو أسۍ یِتھ پٲٹھۍ، ییٚلہِ مصدر المؤول آسہِ، ییٚلہِ المصدر المؤول آسہِ، تَمہِ ساتہٕ گژھِ استعمال کُس؟ ان۔ تَمہِ ساتہٕ گژھِ نہٕ استعمال ان، کیٛازِ کہِ اَمہِ بدلہٕ چھُ مُمکِن کہِ أسۍ ہٮ۪کان چھِ کیٛاہ ترٛٲیِتھ؟ مصدر صریح۔ یہِ آیاو تۄہہِ کَتھ سمجھ کیٛاہ چھُ یہِ؟ یعنی اَتٮ۪ن وٕچھان چھِ أسۍ، مُمکِن ہسا چھُ کہِ أسۍ چھِ ہٮ۪کان اَتھ جایہِ، تاویٖل چھِ آمٕژ مصدرٕچ، اور مصدرٕچ تاویٖل کَمہِ سۭتۍ چھِ آمٕژ؟ ان، اسم تَمیُک، بیٚیہِ کیٛاہ؟ خبر۔ مگر یُس یہِ مصدر چھُ اطاعتٌ، کیٛاہ چھُ؟ یہِ کَمہِ پٮ۪ٹھ آو اَسہِ سمجھ؟ یہِ آوا اَسہِ سمجھ ان کہِ اسمس پٮ۪ٹھ یُس زن کَتھ چھُ، کِنہٕ ان کہِ مطیعٌ یُس زن خبر چھُ تَمہِ پٮ۪ٹھ؟ خبرِ پٮ۪ٹھ۔ دٔپِو، ان چہِ خبرِ پٮ۪ٹھ لوٚگ اَسہِ یہِ مطیعٌ یُس چھُ، اَمہِ پٮ۪ٹھ لوٚگ اَسہِ پتہ کہِ اَسہِ چھُ اَنُن مصدر کُس ہیوٗ؟ اطاعتٌ۔ ٹھیٖک چھا تُہۍ؟ گوٚو خبرِ پٮ۪ٹھ لوٚگ اَسہِ یہِ پتہ۔ گوٚو تیٚلہِ وَنہٕ بہٕ، ییٚمہِ ساتہٕ المصدر المؤول آسہِ آمُت ان، بیٚیہِ اَمہِ کہِ اسمہٕ تہٕ اَمہِ کہِ خبرِ سۭتۍ، تَمہِ ساتہٕ پیٚیہِ انس ہمزہس فتحہ، یعنی ان بنہِ، ان بنہِ۔ گوٚو یہِ چھِ اکھ صوٗرت اَتھ۔ وۄنۍ چھُ مسلہٕ، یُس یہِ مصدر ییٚتٮ۪ن مےٚ اوٚن اطاعتٌ، اَتھ کیٛاہ ترٛٲو مےٚ؟ اَتھ ترٛٲو مےٚ پیش، یعنی یہِ بنوو مےٚ مرفوع، کیٛازِ کہِ یہِ چھُ اَتٮ۪ن فاعل۔ کیٛاہ چھُ؟ یہِ ہیٚکہِ، اگر زن أسۍ بیٛاکھ جملہٕ اَنو، یہِ ہیٚکہِ مفعول بِہ تہِ ٲسِتھ۔ یہِ ہیٚکہِ ٲسِتھ کیٛاہ؟ گوٚو یُس یہِ انک مطیعٌ چھُ، المصدر المؤول، چوٗنٛکہِ یہِ چھُ جملہٕ، أسۍ ہٮ۪کو اَمیُک محل بیان کٔرِتھ کہِ اگر ہسا اَتٮ۪ن مصدر سیوٚد آسہِ ہے آمُت، تَتھ یی ہے یا مرفوع، سُہ یی ہے یا منصوب، سُہ یی ہے یا کیٛاہ؟ مجروٗر۔ یہِ چھا کَتھ تۄہہِ سمجھ یِوان؟ سُہ چھُ وٕچھُن کہِ یہِ چھا فاعل، یہِ چھا مفعول، یہِ چھا حرفِ جر اَتھ بُتھِ آمُت، یِتھ پٲٹھۍ کیس آسہِ، یا نائب الفاعل، یِتھ پٲٹھۍ کیس آسہِ، تِتھ پٲٹھۍ وٕچھو أسۍ سُہ۔ ٹھیٖک چھا تُہۍ؟ گوٚو وٕچھان چھِ أسۍ یہِ کَتھ۔ وٕچھتو تُہۍ، اگر تُہۍ مثالن کُن نظر دِیِو، یہِ آوا تۄہہِ سمجھ؟ یعنی یُس مصدر صریح چھُ، سُہ کیٛاہ چھُ؟ سیوٚد مصدر۔ یُس مصدر آسان چھُ اَتٮ۪ن تاویٖل کٔرِتھ اَتھ ان تہٕ بیٚیہِ اسم تہٕ بیٚیہِ خبرِ سۭتۍ، اَتھ کیٛاہ وَنان چھِ أسۍ؟ یہِ ہسا چھُ المصدر المؤول۔ اور اَمہِ پتہٕ وٕچھان چھِ أسۍ یہِ، یُس یہِ المصدر المؤول چھِ، یہِ ہیٚکہِ ٲسِتھ کیٛاہ؟ فاعل تہِ، یہِ ہیٚکہِ ٲسِتھ مفعول بِہ تہِ، یہِ ہیٚکہِ ٲسِتھ نائب الفاعل تہِ، یہِ ہیٚکہِ ٲسِتھ کیٛاہ؟ مجروٗر بحرفِ جر تہِ۔ گوٚو، یہِ چھِ وٕچھان أسۍ ییٚتٮ۪ن، دیٖتو تُہۍ نظر۔ گۄڈٕنِچ مثال چھِ یِہوٚے، يسرني أنك مطيع، خوشی دیتا ہے مجھ کو بے شک تو اطاعت گزار ہے۔ یورٕ کَنہِ چھِ أمۍ برٛیکٹَس منٛز دیُتمُت، اگر صریح مصدر اَنو، تیٚلہِ کیٛاہ وَنو؟ يسرني اطاعتك، خوشی دیتا ہے مجھ کو تیری اطاعت گزاری۔ گوٚو، یُس یہِ اَتٮ۪ن اطاعت، اَتھ ترٛٲو اَسہِ پیش، تِکیٛازِ ترٛٲو اَسہِ پیش؟ تِکیٛازِ یہِ چھِ اَتٮ۪ن کیٛاہ؟ فاعل۔ اَمہِ پَتہٕ دوٚیِم، يؤلمني، تکلیف دیتا ہے مجھ کو، أن الغبار كثير، بے شک گرد بہت ہے۔ مراد کیٛاہ چھِ اصلی؟ يؤلمني كثرة الغبار، تکلیف دیتا ہے مجھ کو گرد کا زیادہ ہونا۔ گوٚو، اَتٮ۪ن یُس یہِ أن، بیٚیہِ تَمیُک اسم الغبار، بیٚیہِ یُس اَمِچ خبر چھِ کثیر، مگر کثیر اَمہِ کہِ خبرِ پٮ۪ٹھ آو اَسہِ سمجھ کہِ اَسہِ چھُ مصدر اَنُن کثرتُن۔ کیٛاہ چھُ اَنُن؟ گوٚو، يؤلمني كثرة الغبار، تکلیف دیتا ہے مجھ کو گرد کا زیادہ ہونا۔ گوٚو، یہِ کثرتُن اَتھ تہِ آو مرفوع، تِکیٛازِ یہِ چھِ بیٚیہِ کیٛاہ؟ فاعل۔ گوٚو، گۄڈٕنِچَن دۄن مثالَن منٛز چھِ أمِس، یُس یہِ مصدر مؤول چھُ، یہِ چھُ حقیٖقتَس منٛز کیٛاہ اصلی؟ فاعل۔ اَمہِ پَتہٕ وٕچھتو تُہۍ دوٚیِم، أتمنى، میں تمنا کرتا ہوں، أن القمر طالع، بے شک چاند طلوع ہو۔ اَتٮ۪ن وٕچھتو تُہۍ، أتمنى، میں تمنا کرتا ہوں، فاعل کُس چھُس؟ بہٕ، أنا۔ کس چیز کی تمنا کرتا ہوں؟ أن القمر طالع، توے چھِ أتمنى طلوع القمر۔ یُس یہِ طلوع، طالع، یُس یہِ انٕچ خبر چھِ، تَمہِ پٮ۪ٹھ اوٚن مےٚ مصدر طلوع، مگر طلوع القمر، طلوعس کیٛاہ ترٛٲو مےٚ؟ زبر، یعنی فتحہ۔ کیٛازِ؟ یہِ چھِ مفعول بہ۔ بہٕ چھُس تمنا کران کَمِچ؟ زوٗنہِ ہٕنٛزِ طلوع گژھنٕچ۔ گوٚو، یہِ چھُ اَتٮ۪ن مفعول بہ، توے آو اَتھ کیٛاہ؟ اَتھ آو نصب۔ اَمہِ پتہٕ وٕچھان چھُس بیٛاکھ مثال، یہِ تہِ چھِ یِتھَے پٲٹھۍ، علمت أن القطار متحرك، میں نے جانا بے شک ریل حرکت کرنے والی ہے۔ وٕچھتو تُہۍ، علمت، میں نے جانا، تحرك القطار، میں نے جانا ریل کا حرکت کرنا۔ گوٚو، اَتٮ۪ن ییٚلہِ وٕچھان چھِ، اَتہِ تیٚلہِ توٚر فِکرِ کہِ تحرک، یُس یہِ متحرک چھِ، ہُمِچ اننٕچ خبر، تَمہِ پٮ۪ٹھ اوٚن مےٚ اَمیُک مصدر، یعنی تحرک، مگر اَتھ تحرکس ترٛٲو مےٚ نصب، تِکیٛازِ یہِ کیٛاہ چھُ؟ مفعول بہ۔ گوٚو، گۄڈٕنِچَن دۄن مثالَن منٛز چھِ یہِ فاعل، دوٚیمٮ۪ن دۄن مثالَن منٛز کیٛاہ چھِ یہِ؟ مفعول بہ۔ وٕچھتو ترٛیٚیمٮ۪ن دۄن مثالَن منٛز، یعنی پوٗنٛژِم تہٕ شیٚیِم، اَتھ منٛز بَنہِ یہِ نائب الفاعل، کیٛازِ فعل چھُ آمُت کیٛاہ؟ مجہوٗل۔ وٕچھتو تُہۍ، ظن، گمان کیا گیا۔ ظنُک چھُ کیٛاہ؟ مجہوٗل یہِ۔ ظن، گمان کیا گیا، أن النتيجة حسنة، بے شک رزلٹ اچھا ہے۔ ظن، گمان کیا گیا، حسن النتيجة، رزلٹ کا بہتر ہونا۔ تَمیُک مطلب گوٚو حسن۔ یہِ کیٛازِ آو حسن؟ اَتٮ۪ن یہِ مصدر یُس آو، یہِ کیٛازِ آو اَتھ کیٛاہ پیش؟ تِکیٛازِ آو نائب الفاعل۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، عرف، جانا گیا، بیٚیہِ چھِ مجہوٗل فعل، أن السارق جريء، بے شک چور جرأت مند ہے۔ عرف جراءة السارق، جانا گیا چور کا جرأت مند ہونا۔ گوٚو جراءة، یُس اَتہِ جراءة آو، یہِ کیٛاہ آو؟ نائب الفاعل۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، أعطيته، میں نے دیا اس کو، لأنه فقير، اس لیے کہ وہ محتاج ہے۔ اَتہِ آو ل حرف جر، وٕچھتو تُہۍ کیٛاہ گژھِ۔ أعطيته، میں نے اس کو دیا، لفقره، اس کے محتاج ہونے کی وجہ سے۔ گوٚو فقرُن اوٚن مےٚ مصدر، مگر تَمہِ برٛونٛہہ چھُ حرف جر، تیٚلہِ آو یہِ کیٛاہ؟ مجروٗر۔ اَمہِ پتہٕ وٕچھان چھِ بیٛاکھ مثال، لا شك، نہیں ہے کوئی شک، في أن الأدب واجب، اس میں کہ ادب واجب ہے۔ وٕچھتو، لا شك، نہیں ہے کوئی شک، في وجوب الأدب، ادب کے واجب ہونے میں۔ گوٚو تیٚلہِ وَنہٕ بہٕ یِتھ پٲٹھۍ، یُس المصدر المؤول چھُ، گۄڈٕنِچَن دۄن مثالَن منٛز وٕچھان چھِ اصل کہِ یہِ کیٛاہ چھُ؟ یہِ چھُ مرفوع۔ دوٚیمٮ۪ن دۄن مثالَن منٛز چھُ یہِ منصوٗب، تِکیٛازِ یہِ چھُ مفعول بہ۔ ترٛیٚیمٮ۪ن دۄن مثالَن منٛز چھُ یہِ نائب الفاعل، یہِ چھُ بیٚیہِ مرفوع۔ اَمہِ پتہٕ وٕچھان چھِ ژوٗرمٮ۪ن دۄن مثالَن منٛز چھِ وٕچھان یہِ مجروٗر آمُت بحرف الجر۔ یہِ چھُ آمُت کَمہِ سۭتۍ؟ حرف الجر سۭتۍ۔ وۄنۍ چھِ توٚر اَسہِ یہِ کَتھ فِکرِ۔ گوٚو ییٚلہِ المصدر المؤول یی، تَتٮ۪ن ہٮ۪کو أسۍ أنِتھ، سُہ آسہِ مصدرٕچ تاویٖل، تَتٮ۪ن ہٮ۪کو أسۍ أنِتھ کیٛاہ؟ تَتٮ۪ن ہٮ۪کو أسۍ صریح مصدر تہِ أنِتھ۔ مگر ییٚمہِ ساتہٕ سُہ آسہِ المصدر المؤول أن سۭتۍ، بیٚیہِ تَمیُک اسم، بیٚیہِ خبر، تَمہِ وِزِ آسہِ أن، تَمہِ وِزِ آسہِ نہٕ إن کینٛہہ۔ گوٚو یہِ چھِ تیٚلہِ اَکھ جاے، ییٚتٮ۪ن زَن أن یی استعمال کرنہٕ، نہٕ کہِ إن۔ چھا تران یہِ کَتھ فِکرِ؟ وۄنۍ چھُ مسلہٕ اَکھ چیٖز۔ وۄنۍ توٚروٕ تۄہہِ فِکرِ، اَتھ چھِ مصدر ہٮ۪کان أنِتھ۔ وۄنۍ کَرٕ ہا بہٕ تۄہہِ ٹیسٹ، بہٕ وٕچھِ ہا تۄہہِ کوٗتاہ سَمٕجھ آو۔ علمت أن العلم نور۔ علمت أن العلم نور۔ میں نے جانا بے شک علم نور ہے۔ یُس مےٚ یَتھ مصدر صریح دی أنِتھ، تَس دِمہٕ بہٕ 100 رۄپیہِ وُنۍ نقد۔ یُس یَتھ جملس مےٚ دی کیٛاہ مصدر کیٛاہ أنِتھ؟ صریح۔ تُہۍ کَمہِ پٮ۪ٹھ ٲسِو سمجھان اوٚتام مصدر چھُ اَنُن؟ اَننا کہِ خبرِ پٮ۪ٹھ۔ وٕنکیٚنَس کُس خبر؟ نوٗرُن۔ چھا؟ تَلہٕ سا کانٛہہ کٔرۍتن کوٗشِش۔ بناو ژٕ۔ أن کیٛازِ اوٚنُتھ ژےٚ بیٚیہِ؟ کونس پیا پیش کِنہٕ فتح؟ فتح۔ آ، کر جملہٕ سیوٚد۔ علمت کون العلم نورا۔ بالکل صحیح۔ یعنی یہِ چھُ صحیح، 100 رۄپیہِ کھوٚت چون مےٚ۔ علمت أن العلم نور۔ یُس یہِ، آ، وٕچھ مگر اکھ کتھ، ژےٚ چھِ بیٚیہِ تہِ أڑ ہن جواب اتھ ونٕنۍ۔ کیٛاہ چھِ ونٕنۍ؟ ون سا، اتٮ۪ن کیٛازِ گٔے یہِ پرابلم؟ بہٕ چھُس تی ونان، مطلب، میون غرض چھُ، سُہ کیٛاہ وجہ چھُ؟ مطلب، نوٗرُن تہِ لفظا چھُ۔ نوٗرس چھُ سُہ اسم یتھ منٛز فعل چھُ بنان۔ بیٚیہِ کرس تھوڑا بہت محنت۔ ہُتٮ۪ن کیٛازِ ٲسۍ ہٮ۪کان أسۍ بنٲیِتھ، ییٚتٮ۪ن کیٛازِ چھِنہٕ ہٮ۪کان بنٲیِتھ؟ ہُتٮ۪ن ہیوٚک اَسہِ بنٲیِتھ پرٛٮ۪تھ کُنہِ، مطیعُنس ہیوٚک اَسہِ بنٲیِتھ، کثیرُنس ہیوٚک اَسہِ بنٲیِتھ، طالعُنس ہیوٚک بنٲیِتھ، متحرکُن، سٲرسٕے بنوو اَسہِ۔ آ، یتھ کیٛاہ چھِ دٔلیٖل؟ آ، یہِ کیٛاہ چھِ تیٚلہِ؟ یہِ چھِ تیٚلہِ جامد۔ ییٚمہِ ساتہٕ تہِ جامد یی خبر، اَمہِ ساتہٕ پیٚیہِ تۄہہِ سہارٕ نیُن کُنہِ بیٚیہِ لفظُک۔ اَسہِ پیوٚو مصدر نیُن بدل، کونُن۔ کانُک مصدر پیوٚو اَسہِ نیُن۔ کیٛاہ پیوٚو؟ اَمہِ ساتہٕ چھُ سہارٕ نیُن تیٚلہِ بدلُک۔ تَوَے چھِ علمت علمت کون العلم نورا۔ اَسہِ کَمیُک سہارٕ نیوٗ وٕنکیٚنَس مصدرُک؟ کون۔ یُس کانُک چھُ۔ علمت، میں نے جانا۔ کونس ترٛوو مےٚ اَمہِ موٗجوٗب مصدرس اَتھ کیٛاہ؟ فتحہ، تِکیٛازِ یہِ چھُ علمتُک مفعول بہ۔ پتہٕ ترٛوو مےٚ نورنس اَمہِ موٗجوٗب نصب، تِکیٛازِ کون کرِ فعلٕچ ہِش کٲم، یِتھ پٲٹھۍ کانا پننہِ خبرِ دِوان چھِ کیٛاہ؟ نصب۔ گوٚو علمت کون العلم نورا۔ گوٚو اَمہِ ساتہٕ پیوٚو، ییٚمہِ ساتہٕ تہِ اَسہِ ییٚتٮ۪ن جامد اسم آو، یہِ چھُنہٕ مشتق کِہیٖنۍ، یہِ نوٗر۔ نتیٖجہٕ درٛاو یہِ چیٖز کہِ اَسہِ پیوٚو سہارٕ نیُن کَمیُک؟ کونُک۔ گوٚو یہِ اکھ صوٗرت۔ وُنہِ چھُنہٕ یُتُے یوت کینٛہہ، وُنہِ وُچھ، وُنہِ چھِ بیٛاکھ اکھ۔ علمت یتھ نحوس چھُنہٕ اصلی کانٛہہ اندٕے ژھُٹِس منٛز، بوز۔ کیٛاہ چھُنہٕ؟ اتھ چھُنہٕ کانٛہہ، اتھ چھُ تیُتُے اند، ییٖژاہ ہن سمجھ آو انسانس قرآن آو سمجھ مۄکلیٛا۔ علمت ان الایمان فی القلب۔ میں نے جانا بے شک ایمان دل میں ہے۔ وَن سا۔ وٕچھ اَتھ تہِ بَناو۔ وَن سا۔ أمِس چھُ ہَتھ واپَس دیُن مےٚ باسان، چھُس نا؟ علمت ان الایمان فی القلب۔ میں نے جانا بے شک ایمان دل میں ہے۔ وٕچھ نا مصدر یہِ تاویٖل۔ صریح کِتھ پٲٹھۍ اَنہٕ بہٕ؟ چھُ باسان اِنسانَس، چھُ باسان نحو مۄکلو مےٚ۔ مۄکلان چھُنہٕ یہِ، مۄکلان چھُنہٕ یہِ۔ عٲلِم اگر مَرِ تہِ، مَرنہٕ وِزِ تَس نحوُک بیٛاکھ قانوٗن وَنو کانٛہہ نوٚو، دَپہِ، آ، یہِ اوس نہٕ پَیی کینٛہہ۔ علمت ان الایمان فی القلب، میں نے جانا بے شک ایمان دل میں ہے۔ وۄنۍ کیٛاہ یہِ دِیِو پھِرِتھ؟ کینٛژھا کَرُس؟ علمت موضع الایمان، موضع الایمان فی القلب۔ موضع چھا مصدر؟ مصدر چھُنا صریح اَنُن، یہِ چھُنا مصدر چھُ اَنُن۔ چلو ٹھیٖک چھُ، اَتھ چھِ کٲشِر پٲٹھۍ وَنان بٕڈِ اکھ۔ علمت میں نے جانا وجود الایمان۔ وجود الایمان، وجود چھُ مصدر۔ علمت وجود الایمان فی القلب۔ اَمہِ ساتہٕ پیوٚو مےٚ سہارٕ نیُن کَمیُک؟ وجود۔ وٕچھ مسلہٕ، پرابلم کیٛازِ گٔے؟ ٲدۍ وٕچھ اَسہِ کہِ اَسہِ گٔے پرابلم اَمہِ موٗجوٗب نوٗر اوس جامد اسم۔ وٕنکیٚنَس کٔمۍ چیٖزَن کٔر پرابلم؟ وٕنکیٚنَس کٔر پرابلم، یُس خبر ٲس اننٕچ فی القلب، یہِ چھِ شبہ الجملہ۔ کیٛاہ چھُ؟ گوٚو بیٚیہِ چھِ شبہ الجملہ، گوٚو جار تہٕ مجروٗر چھُ فی الحال یہِ۔ گوٚو ییٚمہِ ساتہٕ یُتھ چیٖز گژھِ، اَتہِ پیٚیہِ بیٚیہِ سہارٕ نیُن۔ اَتہِ چھِی نہٕ، أسۍ ہٮ۪کو نہٕ مصدر صریح أنِتھ سیوٚد یہِ کِہیٖنۍ۔ اَتہِ نیوٗ اَسہِ بیٚیہِ مصدرُک کیٛاہ؟ سہارٕ۔ گوٚو یہِ چھُ مُمکِن، یعنی کُنہِ ساتہٕ چھُ مُمکِن، أسۍ ہٮ۪کو نہٕ صراحتاً کانٛہہ مصدر سیوٚد أنِتھ کینٛہہ، مگر تَتھ آسَن کینٛہہ پَنٕنۍ وجوٗہات۔ ییٚمہِ ساتہٕ وۄنۍ آسان چھِ سیوٚد اَننٕچ خبر مشتق، تَتہِ چھِ ہٮ۪کان أسۍ آرام سان کیٛاہ؟ یعنی أسۍ مصدر سیوٚدُے أنِتھ، مگر ییٚتٮ۪ن گٔے اَسہِ مُشکِلات، مگر اَتھ تہِ چھُ پَتہٕ حل۔ أسۍ وٕچھ کہِ تیٚلہِ چھُ پٮ۪وان سہارٕ نیُن کُنہِ چیٖزُک۔ وۄنۍ کیٛاہ تھوٚو اَسہِ فی الحال یاد؟ فی الحال تھوٚو اَسہِ یاد کہِ یُس زَن اَتٮ۪ن وٕچھان چھِ اَنّ، اَمیُک اسم تہٕ اَمِچ خبر، یہِ چھِ المصدر المؤول، یعنی یہِ چھِ تاویٖل۔ یہِ کیٛاہ چھِ؟ یہِ چھِ مصدرٕچ تاویٖل۔ یُس مصدر اَسہِ اَمہِ چیٖزٕ سۭتۍ ذہنَس منٛز یِوان چھُ، اَسہِ چھُ تَران فِکرِ، اَتٮ۪ن گوٚژھ یہِ مصدر آسُن، اگر سیوٚد یی ہے۔ گوٚو اَسہِ سَمٕجھ اَکھ المصدر الصریح، بیٚیہِ سَمٕجھ اَسہِ المصدر المؤول، بیٚیہِ سَمٕجھ اَسہِ کہِ المصدر المؤول چھِ یِوان کہِ ہٮ۪کان یِتھ، کیٛازِ اَکٕے صوٗرتھا چھَنہٕ اَتھ کِہیٖنۍ۔ ہٮ۪کان چھِ یِتھ یہِ کَمہِ سۭتۍ؟ اَنّ، بیٚیہِ اَمیُک اسم، بیٚیہِ اَمِچ خبر۔ مگر أسۍ چھِ وٕچھان کہِ یُس یہِ اَتٮ۪ن چھُ، ییٚمہِ ساتہٕ اَنّ، اَمیُک اسم تہٕ خبر، اَمہِ ساتہٕ چھِ اَنّے استعمال کَرُن، تِکیٛازِ یہِ چھُ المصدر المؤول۔ یہِ چھُ اَسہِ تھاوُن پننہِ جایہِ یاد۔ ییٖژاہن تھٲو اَسہِ یاد، انشاءاللہ بحثس منٛز یی پتہٕ یہِ سورُے بیٚکہِ ساتہٕ انشاءاللہ سُہ وٕچھو أسۍ۔